آیتِ مبارکہ کٔر مےٚ تلاوت۔ اللہ تعالیٰ چھُ قرآن پاکس منٛز فرماوان، ایمان والیو، تقویٰ کٔرِو اختیار۔ کیٛاہ کٔرِو اختیار؟ تیوٗت تقویٰ اور تِتھ کٲٹھۍ کٔرِو تقویٰ اختیار، یِتھ کٲٹھۍ پروردگار سُنٛد حق چھُ۔ ولا تموتن الا وانتم مسلمون۔ مٔرۍزیو نہٕ کینٛہہ، الا مسلمان مٔرۍزیو۔ ایمان والیو، حق کٔرِو تقوہُک۔ تقوی وٲلۍ کم گٔے؟ تفسیر ابن کثیر، تفسیر ابن کثیرس منٛز سورہ بقرہ ییٚمہِ ساتہٕ تُہۍ پٔرِو، گۄڈٕنِچ آیت چھَنا، الف لام میم، ذلك الكتاب لا ريب فيه هدى للمتقين۔ متقین۔ اتٮ۪ن تُلِو تُہۍ تفسیر، متقین کم گٔے؟ متقین تِمٕے گٔے تقوی وٲلۍ۔ اتٮ۪ن چھُ لیکھِتھ تفسیرس منٛز، گۄڈٕنِکۍ نمبرٕکۍ متقین گٔے تِم، یِمو ایمان أنِتھ شرک کوٚر نہٕ پروردگارس سۭتۍ کینٛہہ۔ یعنی اگر کانٛہہ انسان ونہِ، یُس توحید پرست انسان آسہِ، پتہٕ اگر دپو اصل تقوی چھُ ییٚمِس منٛز، وجہ چھُ، کیٛاہ چھُ؟ شرک کٔرِتھ وۄنۍ کانٛہہ مےٚ چھُ تقوی، یہِ چھَنہٕ مانٕنۍ لایق کتھ۔ کانٛہہ چھُ بد نظری نِش بچان، ژوٗرِ نِش بچان۔ شرکس مقابل چھِنہٕ یِم بٔڑۍ جُرم کینٛہہ۔ شرکس ہیوٗ جُرم چھُنہٕ روٚے زٔمیٖنس منٛز کٕہٕنۍ۔ شرک چھُ ظلم عظیم۔ کیٛاہ چھُ؟ امی کٔر حکیم لقمانن پننِس گوٚبرس نصیحت۔ سورہ لقمان چھُنا پوٚرمُت؟ وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ يَا بُنَيَّ لَا تُشْرِكْ بِاللَّهِ إِنَّ الشِّرْكَ لَظُلْمٌ عَظِيمٌ۔ لقمان علیہ الصلوۃ والسلام ووٚن پنُن گوٚبُر، پتہٕ کٔرہس کینٛہہ نصیحت۔ کیٛاہ کٔرہس؟ اڑٮ۪ن کتابن منٛز چھُ لیکھِتھ 100 نصیحت کٔرہس۔ کۭژاہ؟ اڑٮ۪ن منٛز چھُ زیادٕ کم تہٕ، مگر گۄڈٕنِچ نصیحت کٔرہس یِہوٚے، دوٚپنس، گوٚبرا، بوز میانہِ لختِ جگرا، شرک نہ کٔرزِ کینٛہہ، شرک چھُے ظلمِ عظیم، شرک چھُے۔ دارالعلومن منٛز یا کتابن منٛز یۄس شرکس تعریف چھِ، بہٕ وَنہٕ تۄہہِ آسان اندازس منٛز، عوٲمی لہجس منٛز، شرک گوٚو کیٛاہ؟ شرک گوٚو اللہ تعالیٰ ہس مقابل ہم پلہٕ کانٛہہ زانُن۔ تفسیر ابن کثیر سٕے منٛز چھُ پتہٕ لیکھِتھ، تقوی وٲلۍ کم گٔے۔ مےٚ چھُ وٕنکیٚس ہُہ ٹاپک اصل یہِ مےٚ وَنُن چھُ۔ پتہٕ چھُ تتہِ بیٛاکھ نُقطہٕ لیکھِتھ، تقوی گوٚو کیٛاہ؟ متقین گٔے کم؟ دپان اصل تقوی چھُ تِمن یِمو حق چھُ کوٚرمُت ادا کٔمۍ سٕنٛدِ تقوہُک؟ خوفِ خدا۔ یِمو حرام ترٛوو، کیٛاہ ترٛوو؟ حرام۔ فرٲیضن کٔرٕکھ تھپھ۔ یہِ چھُ تفسیر ابن کثیرس منٛز۔ یِمو کیٛاہ ترٛوو؟ حرام ترٛوو۔ تھپھ کٕمن کٔرٕکھ؟ فرٲیضن۔ گۄڈٕ تُلو أسۍ لفظِ حرامٕے یوت، ٹھیٖک چھا؟ فرٲیضن ہٕنٛز تھپھ تُلو أسۍ پتہٕ۔ حرامس چھُ وۄنۍ واریاہ قٕسم، چھِنہ؟ مالی اعتبار یہِ حرام کڑنہٕ الگ، حلال الگ۔ یِتھے کٲٹھۍ یِم انسان سٕنٛز جنسی خواہشات چھِ، تتھ تہِ چھُ حلالٕچ تہٕ حرامٕچ وتھ۔ حرام یہِ اتھن یہِ تہِ، تقوی وٲلۍ گٔے تِم یِمو حلال وتہِ کٔر تھپھ، حرام ژھُنُکھ ترٲیِتھ، یعنی کہِ بدکٲری ترٲوٕکھ، نکاحس کٔرٕکھ تھپھ۔ چھَنا حلالٕچ وتھ؟ حرام ژھُنُکھ ترٲیِتھ۔ بدکٲری چھُ حرام۔ بخاری شریفس منٛز چھُ۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو صحابہ، مےٚ وُچھ خواب۔ کیٛاہ وُچھ؟ اور ییٚتٮ۪ن تھٲیِو تُہۍ نُکتہٕ اکھ یاد، نبی سُنٛد یُس خواب چھُ آسان، سُہ تہِ چھُ آسان وحی۔ کیٛاہ چھُ آسان؟ وحی۔ اس لیے ہٮ۪کو نہٕ نبی سٕنٛدِس خوابس انکار کٔرِتھ۔ فرمووُکھ صحابہ، خوابس منٛز ٲسۍ شخص زٕ، تِمو کرنووُس بہٕ راتس سیر۔ اور یہِ خواب چھُنہٕ معراجُک کینٛہہ واقعہ۔ دَپہِ، یہِ چھا معراج؟ معراج چھُ بیدٲری ہُنٛد واقعہ، یہِ چھُ خوابُک الگ۔ اما شخص زٕ کٕم ٲسۍ؟ کِتابن منٛز چھُ لیکھِتھ، تِم ٲسۍ اکھ شخص حضرت جبرائیل امین علیہ السلام، بیٛاکھ اوس حضرت میکائیل علیہ السلام۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ سۭتۍ کٔرِو تُہۍ سفر۔ زیوٗٹھ خواب چھُ، پتہٕ وٕچھنٲیِکھ عجایبات، واریاہ کینٛہہ وٕچھنٲیِکھ اور عذابات تہِ وٕچھنٲیِکھ کینٛژن قومن ہُنٛد۔ البتہ أکِس جایہِ نیوٗ تشریف رسول اکرم صلی اللہ علیہ وسلمو، تتہِ اوس اکھ عذاب چلان۔ کتھ حالتس منٛز؟ نہ حظ، کِہُر اکھ اوس، نارُک کِہُر۔ کمیُک؟ نارُک کِہُر۔ مگر اتھ کِہرِس ٲس شکل بنٲیِتھ برابر سیم، یِتھ کٲٹھۍ کاندرٮ۪ن چھُنہ تُنوٗر آسان، وٕچھمُت چھُوا؟ توٚنٛدرٕ حظ یتھ أسۍ ونان۔ تلہٕ کھُلہٕ آسان، پٮ۪ٹھٕ کیٛاہ آسان؟ أتھۍ شکلہِ پٮ۪ٹھ۔ اتھ منٛز چھُ دزان مرد تہٕ زنہِ۔ کیٛاہ دزان؟ مرد تہٕ زنہِ۔ ننگے، چیخ و پکار، بدبو۔ اللہ تعالیٰ دِیِن نجات۔ جہنم ما چھُ لۄکٕٹ کتھا؟ جہنم، یہِ آسہِ ہا جہنم کہِ جل کا چھُ نا؟ ہاں، ضروٗری کتھا۔ جہنم ما چھِ تٔپِش، گرماہٹ۔ یِم ٲسۍ ژلان امہِ جہنم منٛز۔ یعنی جہنم چھُ آسان کھوٚر۔ بس یِم ٲسۍ ژلان امہِ منٛز۔ ہٮ۪وان ٲسۍ ہیوٚر کھسُن۔ کیٛاہ ٲسۍ ہٮ۪وان کھسُن؟ واتان ٲسۍ گٔلِس تل۔ وۄنۍ ژھٕنہِ ہن نا وۄٹھ نٮ۪بر کُن۔ نار اوس دِوان تلہٕ دام، سُہ اوس یِمن بیٚیہِ والان ژٔکِس تل۔ افسوس، یِم ٲسۍ بیٚیہِ کھسان، بیٚیہِ کران کوٗشِش۔ نہ حظ، خبر کۭتیاہ ؤری ٲسِکھ لگان۔ کھسان ٲسۍ نارٕ مٔنٛزی، ننگے، کرٛٮ۪کہٕ ناد، چیخ و پکار، واتان ٲسۍ بیٚیہِ گٔلِس تل۔ وۄنۍ دی ہن نٮ۪بر کُن وۄٹھ، نار اوس دِوان تلہٕ دام، سُہ اوس بیٚیہِ کوٚت نِوان؟ اللہ تعالیٰ دِیِن نجات۔ بیٚیہِ تہِ تتھ نارس منٛز دزُن۔ بیٚیہِ تہِ اوس سُہ خواب، سُہ آسہِ ہا جہنمٕچ اکھ جھلکا، اکھ زٕژا جہنمس۔ حدیث پاکن منٛز فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اے صحابہ، تۄہہِ چھا پَے جہنمٕچ تٔپِش کیٛاہ چھِ؟ کیٛاہ حظ؟ فرمووُکھ، اگر مغرب کہِ طرفہٕ لۄکُٹ دروازٕ ترٛاوو یَلہٕ، کیٛاہ ترٛاوو؟ تَلہٕ سا گۄڈٕ کھٔسِو برٛونٛٹھ برٛونٛٹھٕے تُہۍ، کھٔسِو برٛونٛٹھ برٛونٛٹھٕے۔ نہ، ہیٚرِ بیٚہن نہٕ یِم کینٛہہ، یِمن یوٚتام نہٕ بٕتھِ کَنۍ آسہِ نفر، یِم کَتہِ کھسن؟ کھٔسِو، کھٔسِو برٛونٛٹھ برٛونٛٹھ، یِمن کَتہِ یی آرام؟ تَلہٕ جِگرٕ ترٛٲوِتھ۔ بس، یہِ چھُ گھنٹہٕ اکھ، اکھ اکھ سوٗتہ کھسو بلاے لگو۔ أکیٛاہ اَتٮ۪تھ چھُ سورُے خٲلی جگہ، چھُنہ؟ اَتٮ۪تھ کٔرِو تُہۍ ٹایٹ پہن۔ Fill in the blanks. نیٚبرِمٮ۪ن ترٛٲیِو جاے۔ بس حظ، تھٲیِو باقٕے ذہن ییٚتی حظ، تھٲیِو دھیان یُکُن۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو، جہنمس چھِ تیز تٔپِش۔ کیٛاہ چھِ؟ تیز تٔپِش۔ فرمووُکھ، اگر مغرب کہِ سایڈٕ، یُس نہ جہنمس کیٛاہ چھُ، یا دُنیاہس منٛز یُس مغربُک طرف، اگر امہِ سایڈٕ ترٛاوو جہنمس لۄکُٹ دروازٕ اکھ یَلہٕ، کیٛاہ ترٛاووس؟ صرف ترٛاوو یَلہٕ یوت۔ فرمووُکھ، تیٖژ نیرِ رویہِ زٔمیٖنس تہٕ دُنیاہس کُن تٔپِش۔ یِم مشرقس منٛز چھِنہ پہاڑ، فرمووُکھ، تِم وسن تٔتی پِگلٲیِتھ۔ یہِ چھِ جہنمٕچ تٔپِش۔ کیٛاہ چھِ؟ اللہ تعالیٰ دِیِن نجات۔ فرمووُکھ صحابہ، اگر مغرب کہِ طرفہٕ جہنمٕچ اکھ تٮ۪مبٕر، تٮ۪مبٕر چھُو نا سمجھان؟ ہاں؟ سۄ چنگاری حظ، سۄ ضد۔ اگر اکھ تٮ۪مبٕر وۄتھِ مغرب کہِ طرفہٕ جہنمٕچ، نیرِ دُنیاہس کُن، فرمووُکھ، مغربس منٛز یِم لُکھ چھِ، تِمن وسہِ دٮ۪ماغ پِگلٲیِتھ تٔتی۔ تیز چھِ جہنمس تٔپِش۔ مشکات شریفس منٛز چھُ، فرمووُکھ صحابہ، دُنیہُک نار چھُ جہنم کہِ نارُک سٔتِم حصہٕ۔ کٔژِم؟ سٔتِم۔ اللہ تعالیٰ دِیِن نجات۔ سٔتِم حصہٕ۔ اوہ، اوہ۔ اَمیُک مطلب گوٚو، اگر، یعنی اَمی چھُ علماء کرام فرماوان، اگر جہنم منٛز کانٛہہ انہون کٔڑِتھ، کیٛاہ انہون؟ پتہٕ ترٛاوہون دُنیہکِس نارس، دپان تٔمِس یی آرام۔ کیٛاہ یِیَس؟ ہا، ضروٗری کتھا۔ یور چھِ یِوان نیٚبرِم بِہارٕ پٮ۪ٹھ، بنگال پٮ۪ٹھ کٲم کرنہِ، چھَنا؟ تتہِ کۭژاہ گرمی چھِ آسان؟ ہاں؟ تِم چھِ آسان ییٚتہِ جوٗن جُلایَس منٛز مستہٕ کٲم کران، مگر أسۍ چھِنہٕ دَران۔ أسۍ چھِ پتہٕ تِمن دپان، "بھیا، گرمی نہیں لگی؟" تِم چھِ تورٕ اسان، دپان، "یہ کون سی گرمی ہے؟" ہاں، ضروٗری کتھا۔ تِمو ییٚلہِ بنگالٕچ، بِہارٕچ گرمی وٕچھ، ییٚتِچ کیٛاہ باسہِ تِمن؟ البتہ اَسہِ چھُ باسان یہِ قہرِ خۄدا۔ کیٛاہ؟ قہرِ خۄدا۔ یِتھَے کٲٹھۍ جہنم منٛز ییٚلہِ کانٛہہ انہون کٔڑِتھ، سُے شۄنٛگہِ دُنیہکِس نارس۔ وجہ؟ دُنیہُک نار چھُ سٔتِم حصہٕ جہنم کہِ نارُک۔ اَمی فرمو رسول اکرم صلی اللہ علیہ وسلم، مسلمس منٛز چھُ، فرمووُکھ أکِس جماعتس، بیٚیِس حدیث منٛز فرمووُس أکِس شخصس، ساروی کھۄتہٕ کم عذاب یِمن آسہِ جہنمس منٛز، ساروی کھۄتہٕ کم عذاب۔ حالانکہ اگر تِمن پرٛژھو تۄہہِ کوٗتاہ عذاب، تِم دپن اسہِ چھُ عذاب چلان اول نمبرس۔ کیٛاہ؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، مگر تِمن آسہِ نہٕ اول نمبرس عذاب چلان، ساروی کھۄتہٕ کم عذاب آسٮ۪کھ۔ اللہ تعالیٰ لاگٮ۪کھ نارُک بوٗٹھ۔ کیٛاہ لاگٮ۪کھ؟ بیٚیہِ گنٛڈٮ۪کھ جہنمس منٛز نارُک فیٖتہٕ۔ فرمووُکھ، یُتھُے تِم کھور تھاون تتھ بوٗٹس منٛز، نہ حض مٮ۪نٛگہٕ تانۍ وسن کٲڑِتھ۔ اللہ تعالیٰ دِیِن نجات۔ وۄنۍ بچہِ تۄہہِ شاید ما آسہِ جسم 5 پھٕٹ، یُس پِگلٲیِتھ وسہِ، 5 پھٕٹ جسم آسہِ نہٕ جہنمس منٛز۔ مشکات شریفس منٛز چھُ لیکھِتھ حدیث پاک، حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو صحابہ، فرمو جہنمس منٛز یی جہنمس جسم بڑراونہٕ، وجود بڑراونہٕ۔ کوٗتاہ حض؟ فرمو کنہٕ پھیٚسہِ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ کنہٕ پھیٚسہِ پٮ۪ٹھ پھیٚکِس تانۍ 700 ؤری سفر آسہِ أکِس جہنمی سُنٛد جسم۔ أکِس حدیث پاکس منٛز فرمووُکھ صحابہ، یہِ چھُ ترمذیس منٛز تہٕ مشکاتس منٛز تہِ، فرمووُکھ صحابہ، ودیو، ودیو۔ فرمووُکھ، اگر نہٕ ودُن ییٖوٕ، ودنٕچ شکل بنٲیِو۔ کیٛاہ بنٲیِو؟ فرمووُکھ، کیٛازِ؟ جہنمی ودن جہنمس منٛز واریاہ۔ فرمووُکھ، ودن ودن مۄکلٮ۪کھ پتہٕ اوٚشی۔ فرمووُکھ، پتہٕ وسٮ۪کھ خوٗن چشمو کِنۍ۔ کوٗتاہ حض خوٗن؟ فرمووُکھ، نہرِ بننکھ۔ فرمووُکھ، تیٖژاہ بجہِ بنن نہرِ، اگر ناوٕ ترٛاوو تِم تہِ ییرن، تیٖژاہ بجہِ نہرِ بنن خوٗنچہِ۔ فرمووُکھ، اس لیے ؤتھِو دُنیاہس منٛزٕے رۄبِ ذوالجلالس بٕتھِ کَنہِ۔ امی کوٚرُم عرض، یُس یہِ خواب وُچھ رسول اکرم صلی اللہ علیہ وسلمو، یہِ تہِ اوس جہنم کُے اکھ کیُہرا بنٲیِتھ، اتھ منٛز ٲسۍ دزان مرد تہٕ زنہِ، چیٖخ و پُکار۔ نبی اکرم صلی اللہ علیہ وسلم فرمو یِمن فرشتن، فرشتو، یِمن کیٛاہ عذاب؟ یِمن مردن کُس خطا؟ یِمن زنٮ۪ن کُس خطا؟ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ تِم مرد، تِم زنہِ، یِم نکاح کٔرِتھ تہِ ٲسۍ بدکٲری منٛز مبتلا۔ استغفر اللہ۔ پنُن حق دیُتمُت پروردگارن۔ کیٛاہ؟ یعنی اکھ معنی چھُ واضح۔ اللہ تعالیٰ ہن چھِ کٲنٛسہِ پنٕنۍ گرٕ واجِنۍ دِژمٕژ، تمہِ پتہٕ تہِ چھُ یہِ وۄپر خاتوٗنن سۭتۍ بدکٲری منٛز مبتلا۔ اللہ تعالیٰ دِیِن نجات، دزُن چھُس لا شک، الا اگر توبس منٛز یی۔ اگر کٲنٛسہِ زنہِ چھُ پروردگارن پنُن حق کوٚرمُت عطا، تمہِ پتہٕ تہِ چھُ وۄپر مردن سۭتۍ منہ کالا کران، نہ حض، اتھ چھےٚ زبردست پکڑ، اتھ چھُس ناراض پروردگار۔ وۄنۍ مہ دٔپِن انہوٗرۍ، اسہِ چھُ اجازت۔ بہٕ چھُسو دپان، انہوٗر اگر یہِ غلطی کرِ، یہِ چھُ جُرم۔ کیٛاہ چھُ؟ مگر خاندرٕ وول ییٚلہِ یہِ غلطی کرِ، یہِ چھُ جُرمِ عظیٖم۔ کیٛاہ چھُ؟ جُرمِ عظیٖم۔ ضروٗری کتھا، انہوٗرِس تہٕ خاندرٕ وٲلِس گژھِ فرق۔ حالانکہ گُناہ ایک ہی ہے، لیکن خاندرٕ وٲلِس آسہِ زیادٕ پکڑ دکڑ۔ امی گژھِ نکاح پتہٕ احتیاطس منٛز روزُن، محتاط روزُن، شیطان کرِ کٲنٛسہِ تہِ حملہٕ۔ اللہ تعالیٰ دِیِن نجات۔ مگر بہٕ وَنہٕ تۄہہِ کتھ زورا، یہِ بدکٲری ہٕنٛز ابتدا یۄس گژھان چھِ، یہِ کتھ پٮ۪ٹھ چھِ گژھان؟ اکھ وجہ، ییٚمہِ ساتہٕ نکاح کرو پننٮ۪ن اولادن، کیٛاہ کرہوکھ؟ نکاح۔ گۄڈٕنیتھ کرو کٲم، اولادن ہٕنٛز خوشی وٕچھو کتہِ چھِ۔ کیٛاہ وٕچھو؟ یہِ باسہِ تۄہہِ آڑٕے۔ اولادن ہٕنٛز خوشی ضروٗری چھُ اولادس پرٛژھُن۔ ہاں، پتہٕ چھُ کفو وغیرہ مسلہٕ، سُہ وٕچھ پتہٕ مول موج۔ کیٛازِ اولاد چھُ کُنہِ ساتہٕ لۄکُٹ تہِ آسان نادٲنی منٛز، یہِ چھُ کُنہِ ساتہٕ غٲر مسلمس تہِ پسنٛد کران۔ ژےٚ چھا سمجھ یِوان؟ کُفہٕ وغیرہ تہٕ وٕچھُن ضروٗری۔ دیٖندٲری گژھِ آسٕنۍ، ہاں، حسب نسب، خاندان وغیرہ، ہاں، سُہ تہِ چھُ وٕچھُن ضروٗری۔ مگر اولادن گژھِ کم سے کم اکہِ لٹہِ پرٛژھٕ گٲر ضروٗری۔ ییٚتہِ کٕم نکاح گژھان؟ ییٚتہِ چھِ گژھان نکاح ہسپتالس منٛز زاے بچہٕ زٕ، أکِس نۄشہِ زاو نیٚچوٗ، بیٚیِس نۄشہِ زاے کوٗر۔ تٔتھی ژھُن یِہنٛدیو مالیو وعدٕ کٔرِتھ، ییٚلہِ یِم بٔڑۍ گژھن، یِمن کرو نکاح۔ پتہٕ تِمن بڑِ بچارٮ۪ن پسند آسہِ یا نہ آسہِ، اَسہِ چھُ آسان ہسپتال بیڈنٕے منٛز، لل دٮ۪د ہسپتالٕے تِمن کیٛاہ تھوٚمُت کٔرِتھ؟ نکاح تھوٚمُت بیڈن پٮ۪ٹھٕے کٔرِتھ۔ حالانکہ شُر ییٚلہِ بالغ گژھِ، کم از کم گژھِ نا خوشی تھاوٕنۍ مدِ نظر۔ اتھ کیٛاہ چھُ وجہ؟ اکھ چیٖز گژھان ییٖژ ہن، ییٚمہِ ساتہٕ اولاد چھُ کُنہِ ساتہٕ مٲلِس ماجہِ دپان، "بہٕ حظ کرٕ اوٚبجی فلٲنۍ جایہِ نکاح۔" بہٕ چھُس دپان، اگر سُہ دیٖندار خاندان چھُ، چھا ٹھیٖک؟ ییٚمِس سۭتۍ نکاح چھُ کرُن، اگر سُہ دیٖندار چھُ، تقوی وول چھُ، پرہیزگار چھُ، اصل خاندان چھُ، بسم اللہ کٔرِتھ کٔرِو نکاح، پنٕنۍ ضد چھنہٕ اتٮ۪ن ہاوٕنۍ، ہٹ درمی ترٲیِو یَلہٕ۔ اور اولادن چھُس ونان، میون گوٚبُر، ییٚمۍ مٲلۍ ماجہِ ژےٚ 35 ؤرین پرورش کٔری، کم از کم یِہنٛز رضا تہِ تھٲیزِ مدِ نظر، یِہنٛدِ کلہٕ پٮ۪ٹھ ژٔلۍزِ نہٕ۔ نہ حظ، خۄش روزٮ۪کھ نہٕ زانٛہہ۔ اتھ کیٛاہ کرو؟ مول موج تہِ وسہِ تھوڑا بۄن، اولاد تہِ وسن تھوڑا۔ نہ نیرِ مول موجی ضد بونڈری نٮ۪بر، نہ نیرِ اولادٕے۔ 50% وسہِ ہُہ بۄن، 50% وسہِ یہِ بۄن، یہِ بنہِ 100 تہٕ نکاح کٔرِو۔ مول موج تہِ روزِ خۄش، اولاد تہِ روزن خۄش۔ اکثر چھِ أسۍ اولادن کران نکاح ییٚتہِ نہٕ یِمن پسند چھُ آسان، تتھ چھُ رِزلٹ عنقریبٕے ریٚتی نیران۔ ییٚتہِ أمِس خوشی چھِ آسان، یہِ چھُ ہٮ۪کان خاندرٕ پتہٕ بدکٲری منٛز مُبتلا گٔژھِتھ۔ چھا ضروٗری کتھا؟ تۄہہِ چھا باسان؟ اکثر چھُ یہِ گژھان۔